پٮ۪ٹھ دروازس مردا۔ چھَس چیٖنہٕ کٮ۪ن لوٗکن ہٕنٛز ہیش۔ اقرار صٲبُن مضموٗن تہٕ مگر کٔرِو در مجلس حٲضِر دار۔ اللهم صل على محمد وآل محمد۔ سُہ آیہِ پرژاو نٔمِتھ زن غلام سلامو کرِ مجلس منٛز چھِ صاحب علم، استاد، شاگردان، عزادار، ذاکرین، سارنٕے ہٕنٛدِس خدمتس منٛز، بیٚیہِ ییٚمہِ بستی ہٕنٛدۍ بزرگوار سادات خاندانی ہٕنٛدِس خدمتس منٛز، خطیب اہل بیت جناب ظفر حسین صٲب کِس خدمتس منٛز، تعزیت و تسلیت بمناسبت استشہاد معصومین علیہ الصلوۃ والسلام۔ کنہِ خبرا چھُ مردا پٮ۪ٹھ دروازس، چھَس چیٖنہٕ کٮ۪ن لوٗکن ہٕنٛز ہِش صوٗرتھا۔ دۄہ اکہِ أنِکھ خبر حضرت امام جعفر صادق علیہ الصلوۃ والسلامس نِش۔ عرض کوٚرُکھ، یا امام، دروازس پٮ۪ٹھ چھُ مرد اکھ، یہِ چھُ حُلیہِ کینٛہہ باسان، یہِ گژھِ آسُن چیٖنُک روزن وول، أمِس چھِ چیٖنٕچ شکل۔ امام صادق علیہ السلام ؤتھِکھ، کٔرِوُن حٲضِر در مجلس۔ فرماوٮ۪کھ امامو، سُہ یانہِ برژاو نٔمِتھ زن غلام کرِ سلام۔ اللهم صل على محمد وآل محمد۔ چیٖنُک شخص آو در خدمت حضرت امام عالی مقام امام جعفر صادق علیہ السلام۔ کیٛاہ فرماوان چھِ حضرت امام عالی مقام حضرت صادق علیہ السلام أمِس چیٖنہٕ کِس شخصس؟ امام زِ کِتھ پٲٹھۍ ژےٚ تہٕ چانہِ شہرٕ کٮ۪ن عقیدتا لوٗکن سانٮ۪ن۔ اللهم صل على محمد وآل محمد۔ بوٗزمُت چھُ کتہِ اسہِ زٲنِو بوزمُت۔ تۄہہِ کِتھ پٲٹھۍ چھو سٲنۍ معرفت؟ کِتھ پٲٹھۍ چھُو سٲنِس جدِ بزرگوار رسول اعظم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ معتقدین بنیمٕتۍ؟ اسہِ اہلِ بیتن ہٕنٛز معرفت کِتھ پٲٹھۍ چھو؟ ادٕ کمہِ رویہِ اسلامو تۄہہِ اوٚنمُت چھُو عیسیٰ؟ یہِ چیٖنُک شخص چھُ برونٛٹھ کنہِ زانوئے ادب تھپھ کٔرِتھ، گُلۍ زٕ گٔنٛڈِتھ حضرت امام صادق علیہ السلامس ذرا یوں پٲٹھۍ فرماوان، ذرا یوں پٲٹھۍ عرض کران، یا امام، تُہنٛزِ معرفت خٲطرٕ چھا ضروٗری کانٛہہ گژھِ ونُن؟ تُہنٛز معرفت خٲطرٕ چھا ضروٗری کانٛہہ گژھِ تعلیٖم کرُن؟ یا امام، چھِ تُہنٛدے نقش پایہِ کاسے چیٖنی، کاسے چیٖنی، چِنہٕ پیالہٕ کاسے چیٖنی۔ چھُ تُہُنٛدُے نقش پایہِ کاسے چیٖنی۔ کاسے چیٖنی چِنہٕ پیالہٕ چھُنا، اگر یہِ غلام سٕنٛدِس وُٹھن تام واتہِ، یہِ چھُنا بادشاہ سٕنٛدٮ۪ن وُٹھن تام تہِ۔ تَوَے چھُس اِشارٕ دِوان، چھُ تُہُنٛدُے نقش پایہِ کاسے۔ یہِ چھُ تُہُنٛدے پٲزارُک مل، یُس زَن سانٮ۪ن بادشاہن ہٕنٛدٮ۪ن وُٹھن تام چھُ۔ محمد وآل محمد۔ چھُ تُہُنٛدے نقش پایہِ کاسے چیٖنی، چھُ تُہُنٛدے تیُتھ گُل کار، تیُتھ گُل کار فلک سپُدمُت، تیُتھ اللهم صل على محمد وآل محمد۔ کیٛاہ ونان چیٖنُک شخص در خدمت حضرت امام صادق علیہ السلام؟ یہِ حض، اَسہِ کِتھ پٲٹھۍ چھِ چٲنۍ معرفت یا امام؟ یا امام، تُہنٛدۍ وصف رنگ رنگ، تُہنٛدۍ وصف رنگ رنگ، جہان آفرینی، جہان آفرینی، تُہنٛدۍ وصف۔ محمد وآل محمد۔ تعریف پوٗرٕ زمین و زمانس، پوٗرٕ جہانس، مگر تِم چشمہٕ گژھنا آسنہِ کِنہٕ؟ یا امام، تُہنٛدۍ وصف رنگ رنگ، جہان آفرینی، تُہنٛدۍ وصف۔ پوشن تہٕ برگن منٛز آشکار۔ پوشن۔ مےٚ اوس نہٕ بالکل دٮ۪ماغس منٛز یہِ مضموٗنٕے۔ خیر وۄنۍ، تُہٕنٛز مصلحت، سٲنۍ مصلحت، بُزرگوارن ہٕنٛز مصلحت تہٕ تٔمۍ سٕنٛز مصلحت۔ پوشن تہٕ برگن منٛز آشکار۔ پوشن۔ اللهم صل على محمد وآل محمد۔ مختصراً۔ یا امام، تُہنٛدِ وصف رنگ رنگ جہان آفرینی، تُہنٛدِ وصف۔ اللهم صل على محمد وآل محمد۔ تُہنٛدِ وصف رنگ رنگ جہان آفرینی، پوشن تہٕ پنہٕ ؤتھرن یعنی برگن منٛز آشکار۔ اما یا امام، امام صادق علیہ السلام چھُس مختصراً پرژھان، ژٕ وَن، امام چھُ پانہٕ زانان، لیکن غرض چھُ امامس نۄم اصحاب تہِ گژھن خبردار۔ نہ، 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 ژٕ وَن چیٖنہٕ کہِ شخصہٕ، ژٕ وَن، تۄہہِ کیٛاہ چھُو یُتھ معجزہ چیٖنس منٛز گوٚمُت، ییٚمہِ ذٔریعہٕ تُہۍ سٲنۍ دوستدار چھِوٕ؟ ییٚمہِ ذٔریعہٕ تُہۍ سٲنۍ دوستدار چھِو بنان۔ مۄختصر، چیٖنُک شخص لوٚگ وننہِ، تاکہِ یِم اصحاب تہِ گژھن خبردار۔ چیٖنُک شخص بیوٗٹھُس برونٛٹھ کنہِ، یا امام، اَسہِ چھُ تتہِ تتھ علاقس منٛز اکھ معجزٕ گوٚمُت، ییٚمہِ ذٔریعہٕ أسۍ تُہنٛدۍ دوستدار چھِ بنیمٕتۍ۔ یا امام، کیٛاہ فرما، کیٛاہ عرض کران یہِ چیٖنُک شخص در خدمت حضرت امام صادق علیہ السلام؟ چھُ سٲنِس شہرس منٛز کُلا کوٚرمُت پیدا، پیدا خالقن کوٚرمُت پیدا۔ چھُ سٲنِس شہرس منٛز کُلا خالقن کوٚرمُت پیدا۔ ہمیشہٕ سرسبز تہٕ شاداب۔ صل على محمد وآل محمد۔ میٲنِس بادشاہ سۭتۍ مہٕ چھیڑِو، یہِ چھُ میون بادشاہ۔ سانٮ۪ن مجالسن چھِ یِتھی نفرس گژھان قبوٗلیت۔ سبحان اللہ۔ بے گۄناہ چھِ۔ بِلکُل، بِلکُل، بے شک۔ یہِ غیبتہٕ نِش، کن پاک، أچھ پاک، زٮ۪و پاک۔ سبحان اللہ۔ یُتھُے اکھ نفر چھُ آسان سٲرسٕے مجلس رستگار کران۔ برابر، برابر۔ یا امام، اَسہِ چھُ اکھ کُل اکھ چیٖنس منٛز، تتھ چھِ بے شُمار لنٛگ، بے شُمار لنجہِ، تتھ چھُ مُشکہِ ادفر، تتھ چھُ پرٛٮ۪تھ دۄہ شامس اگر گُل ویسرِتھ یِنس، پگاہ آسان نٔے درٛامٕتۍ بیٚیہِ دُبارٕ۔ تتھ چھُ تیُتھ بویہِ ادفر، زن چھُس جنتہٕ چہِ طوبیٰ تھرِ ہُنٛد پیوند ترٛٲوِتھ۔ وۄنۍ چھُ پوٚتُس ترٛاوُن رژھا ہنا مُشکِل پہن تہٕ کٔرِو حضرت صاحب۔ طوبیٰ پیوندی بے حساب۔ بلند شاخ برگ چھُس۔ خدا تہٕ رسول کٔرِنو دیٖن و دُنیا۔ حمدٕ پٮ۪ٹھَے پرہو، نعت پٮ۪ٹھَے پرہو، لیکن وقتُک تقاضہٕ چھُ یِہوٚے، وقتٕچ تنگی چھِ یِہوٚے، وقتُک دامن چھُ تنگ، مہمان چھِ دوٗرِم تہِ آمٕتۍ۔ یِم تہِ نیرن مولاس حضرت عباسس حوالہٕ، سٲری پنُن پنُن گرٕ واپس۔ خدایا مزید۔ کے لیے عرش کے تارے حسین، کیا صرف مسلمانوں کے پیارے ہیں حسین؟ انسان کو بیدار ہو لینے دو، ہر قوم پکارے گے یا حسین۔ بیٚکِس کُن تُلان قلم اہلِ بیتن کُن، غٲرس کُن تُلہِ نہٕ کانٛہہ، ابو جہل ذاتس کُن تُلہِ نہٕ کانٛہہ۔ سِکھ ونان، حسین ساڑا، حسین تاڑا۔ یہِ چھُنہ غٲر اوسمُت چیٖنی، تَوَے ووٚنُن، حسین ساڑا، حسین تاڑا، حسین سبدا، حسین ربدا۔ خدایا، ییٚتہِ ییٚتہِ حسینی بیٚیہِ مِشن چلاوان، عزادٲری کران، اَسہِ چھِ بوٚڑ حصہٕ ضوٚرتھ۔ خدایا، شفیع امام حسین علیہ الصلوۃ والسلام، اَسہِ کٔرۍزِ تٔمۍ سٕنٛز زیارت نصیٖب۔ آمیٖن یا اللہ۔ زینب سٕنٛز زیارت نصیٖب۔ آمیٖن یا اللہ۔ اللهم صل على محمد وآل محمد۔ سۭتۍ دِل پھۄلہِ ہا تہِ ووٚنتھٕے۔ یا امام، یا امام، چھُ آسان تتھ کُلِس ہمیشہٕ بہارے۔ ہمیشہٕ۔ چھُ آسان تتھ کُلِس ہمیشہٕ۔ پرٛٮ۪تھ دۄہ چھُ دُبارے پھۄلان، پرٛٮ۪تھ دۄہ۔ چیٖنُک یہِ کُل، یِم اتھ صُبحٲے پوش پھۄلن، تِمن پوشن کیٛاہ؟ صُبحٕکٮ۪ن پوشن چھُ روشن نوٗر بارے۔ بخاطر۔ صبح کٮ۪ن پوشن آسان نوٗرچہِ میٖلہِ سۭتۍ لیکھِتھ۔ نمودارے نقشِ لا الہ الا اللہ نو۔ وۄنۍ صبح کٮ۪ن پوشن لیکھِتھ لا الہ الا اللہ۔ وۄنۍ یِم دِگرس پوش پھۄلن اتھ کُلِس۔ دِگرٕ کٮ۪ن کُل بارگن۔ یہِ چھِ تیٖتۍ کِرٕ گٔمٕتۍ، تیٖتۍ کِرٕ چھِ أسۍ گٔمٕتۍ، تیٖتۍ بد اعتقاد چھِ أسۍ گٔمٕتۍ۔ اگر یِژھ کتھ چھِنہ کُنہِ جایہِ ونان وۄنۍ سٲنِس کٔشیٖرِ منٛز، ادٕ اوس نہ امام سُنٛد ناو فلٲنۍ جایہِ آمُت پانے لیکھنہٕ، یکدم چھِ تمام اوٚنٛگجہِ گژھان کھڑا۔ یہِ کتہِ ہا گوٚو؟ یہِ گٔے نہٕ حسینیت، یہِ چھُو تُہۍ تماشہٕ بناوان۔ تیٚلہِ کیٛاہ گٔے حسینیت؟ مصدق روایات، رسول اعظم ووت جنت برینس منٛز، خلد برینس منٛز، رسول اعظم۔ اتہِ وٕچھُن لیکھِتھ لا الہ الا اللہ محمد رسول اللہ، علی ولی اللہ و وصی رسول اللہ و خلیفتہ۔ کانٛہہ مایہِ کلال دُنیاہس منٛز، کانٛہہ اسلامُک ٹھیکہٕ در دُنیاہس منٛز، یُس یہِ روایت دی غلط قرار۔ نہ سا پیغمبر صٲبن وُچھ، تتہِ اوس نہٕ کِہیٖنۍ لیکھِتھ۔ کانٛہہ وَنہِ یہِ، یتھ زن سٲنۍ بٔڑۍ بٔڑۍ مراجع کرام، سانہِ مسلکٕکۍ ستوٗن ونان، نہ تتہِ اوس لیکھِتھ۔ ییٚلہِ تتہِ اوس لیکھِتھ، اگر وۄنۍ دُنیاہس منٛز کُنہِ جایہِ لیکھِتھ گوٚو پانے نمودار، اتھ پٮ۪ٹھ کیازِ اعتراض؟ اتھ کیازِ اوٚنٛگُج وۄتھان؟ یہِ چھَنہٕ حسینیت۔ کُنہِ پٲٹھۍ لُکن ہٕنٛدۍ اعتقادات کم کرنٕچ کوٗشش۔ کُنہِ پٲٹھۍ ونُن لوٗکن، نہ، امہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ اگر اورے یہِ یزید سٕنٛزِ شکلہِ منٛز موہنیو یزیدس ہیوٗ، تٔمۍ سُنٛد مانہِ نہٕ کٕہٕنۍ۔ یہِ چھُ ضروٗری حسینی لباس لٲگِتھ پتہٕ لُکن ہٕنٛدٮ۪ن ذہنن منٛز وسُن، پتہٕ امام حسین رسہِ رسہِ ذہن منٛز واپس۔ یا امام، دِگرٕ کٮ۪ن کُل بارگن لیوٚکھمُت وارے چھُ لیوٚکھ۔ خطِ گلزارے محمد رسول اللہ، بخطِ دِگرٕ کٮ۪ن گُل برگن چھُ لیوٚکھمُت وارے، دِگرس یِم پوش پھۄلنس۔ محمد رسول اللہ صلی اللہ علیہ وسلم بخطِ گلزارے۔ ہاں، صبح پٮ۪ٹھ دِگرس تام چھُ فٲصلہٕ۔ صبح چھُ لیکھِتھ لا الہ الا اللہ، پتہٕ ییٚلہِ دِگرس پوش پھۄلن، تتھ لیکھِتھ محمد رسول اللہ۔ تمہِ پتہٕ چھُنہٕ فٲصلہٕ کِہیٖنۍ۔ یا تہٕ کھوٚت محمد رسول اللہ، بلا فصل چھُ بیٛاکھ ناو کھسان۔ بلا فصل بیٛاکھ ناو کھسان، تَتھ نہٕ منٛز باغ گیپ، تَتھ نہٕ منٛز باغ ڈیش کِہیٖنۍ، تَتھ نہٕ منٛز باغ فٲصلہٕ کٕہٕنۍ، بلا فصل۔ یا تہٕ رسول سُنٛد ناو، نتہٕ سۭتی بیٛاکھ ناو، اَتھ نہٕ منٛز باغ کٕہٕنۍ فٲصلہٕ۔ بہٕ وَنہٕ۔ اچھا، پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم چھُ خداے سٕنٛدِ طرفہٕ خطاب ابو الماء، آبُک مول۔ سٲنِس امیر المومنین علی مرتضیٰ علیہ السلامس خداے سٕنٛدِ طرفہٕ خطاب، یعنی میٚژِ ہُنٛد مول۔ پانہٕ پیغمبر آبُک مول، جناب امیر المومنین میٚژِ ہُنٛد مول۔ قرآن مجید چھُ گواہ، فلم تجدوا ماء فتیمموا صعیدا طیبا۔ ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ، تیٚلہِ ژھٲنٛڈزیو سۄنہٕ سٕنٛز رۄپَے، سۄنَس پٮ۪ٹھ کٔرۍزیو تیمم۔ ٹھیٖک چھا حظ؟ اچھا، ییٚلہِ نہٕ آب لٔبِو کِہیٖنۍ، کلاے رَژھِ ہنا، ترٛام رَژھِ ہنا، ترٛامَس پٮ۪ٹھ کٔرۍزیو تیمم۔ مےٚ ٲسِو وَنان، مےٚ چھُنہ مُشکِل۔ اچھا، مےٚ ؤنۍزیو وۄنۍ، ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ، تُہۍ أنۍزیو چاندی رۄپھ، رۄپَس پٮ۪ٹھ کٔرۍزیو۔ فلم تجدوا ماء فتیمموا صعیدا طیبا۔ ییٚلہِ نہٕ آب آسہِ موجوٗد کِہیٖنۍ، نہ چھُ رۄپَس کُن وٕچھُن، نہ چھُ ترٛامَس کُن وٕچھُن، نہ چھُ سۄنَس کُن وٕچھُن، یِم ترٛٮ۪نوَے ترٛاووکھ ہوکُن۔ میٚژ آبُک بلا فصل خلیفہٕ چھےٚ میٚژ۔ آب چھُ تہٕ میٚژِ کُن کٔرۍزیو رجوع۔ محمد و آل محمد صلوات۔ محمد و آل محمد۔ یا تہٕ کھوٚت پیغمبر صٲبُن ناو کُلِس، تتھ سۭتۍ سۭتۍ علی ولی اللہ وصی رسول۔ تمہِ کے ثمر أسۍ تُہنٛدۍ چھِ دوست۔ سٲری ذاکرین ٲسۍ شام پران، شام وٲتۍ، شام پوٚرُو، ؤلِو أسۍ گژھو واپس اَکہِ لٹہِ کربلا۔ آز چھِ سٲری چہلمہٕ خٲطرٕ کربلا گژھان، سٲری درٛاے، أسۍ روٗدۍ ییٚتی۔ دپوس خدایا شفیع شی، حسین کربلا، مسافر کربلا، اسہِ تہِ کر زیارت کربلا نصیب۔ آمین یا اللہ۔ ییٚتٮ۪تھ ووت دوستو حق اوسُکھ۔ ییٚتٮ۪تھ ووت دوستو حق اوسُکھ۔ ییٚتٮ۪تھ ووت دُشمنو، یہِ چھُ کربلا۔ ییٚتٮ۪ن اعتراف کرن موجزن ہٕنٛدۍ دوس، دوس کرن موجزن ہُنٛد اعتراف، یہِ چھَنہٕ بٔڑ کانٛہہ کتھ۔ ییٚتٮ۪ن دُشمن کرن موجزن ہُنٛد اعتراف، یہِ چھِ بٔڑ کتھ۔ روزِ عاشورہ، صبح عاشورہ، عمر ابن سعدس روو قبلہٕ۔ کانٛہہ ونہِ وٕ، یِم تتہِ قاتلین ٲسۍ، یِم تتہِ یزیدی لشکر ٲسۍ، تِم کیٛاہ ٲسۍ بے نماز؟ نہ۔ نماز گزار ٲسۍ، قٲری قرآن ٲسۍ، حافظ قرآن ٲسۍ۔ اگر تِمن نِش کانٛہہ چیٖز اوس نہٕ کِہیٖنۍ، سُہ گوٚو حسین اوسُکھ نہٕ۔ کیٛازِ تِمن ٲس نہٕ پتہ، نماز تہِ چھُ امام حسینٕے، قرآن تہِ چھُ امام حسینٕے، روزٕ تہِ چھُ حسینٕے۔ تِم ٲسۍ بٔلۍ نماز پٔر پٔر، قرآن پٔر پٔر۔ اصلی قرآن نہٕ کُنے، اصلی قرآن خیمس منٛز تریش ہوت۔ صبح عاشورہ، عمر ابن سعدس روو قبلہٕ۔ یپٲرۍ چھا قبلہٕ، یہِ چھا قبلہٕ، یہِ چھا قبلہٕ، یہِ چھا قبلہٕ؟ اکھ نفرا تُلُن استاد، فی الفور گژھ۔ ژٕ وٕچھ ژوٗرِ ژوٗرِ امام حسینن کوکُن چھُ بُتھ کوٚرمُت۔ یبنِ سعد، ژےٚ امام حسینس خلاف تلوار ہٮ۪تھ، دوٚپنس سُہ پننہِ جایہِ، دُنیادٲری پننہِ جایہِ۔ یہِ چھُم پتہ، یوکُن حسین بُتھ کرِ، سُے چھُ تتہِ۔ اوس یِہِنٛدٮ۪ن معجزٕ کُلہِ جہانا وٲقف کُلہِ جہانا۔ ٲسۍ تُہٕنٛدۍ معجزٕ پوشن تہٕ برگن پوشن۔ بے شانو منٛز ادٕ کِتھ پٲٹھۍ گٔیہِ جمع تِم گُل امامت؟ پریشانو کٔرِکھ پریشان۔ سٮ۪ٹھاہ التماس، سٮ۪ٹھاہ معذرت۔ اسہِ چھُ شریعتُک حُکم، اگر میت آسہِ توبوٗدس منٛز، یُتھُے تھوٚد تُلیُن، رس رس تُلزیون، پتھر ترٛٲیِن، رس رس ترٛٲیزیون۔ أمِس گژھِ نہٕ ہٮ۪کھ تہِ گژھٕنۍ محسوٗس۔ یہِ احترام کریاکھا سید شہداء؟ بہٕ وَنہٕ، کُس احترام کوٚرُکھ امام حسینس؟ بہٕ وَنہٕ، تُہۍ ؤتھۍزیو مٲرِتھ، مٲرِتھ ژَتہِ گُل، گُل بدنس امام حسین۔ مٲرِتھ ژَتہِ گُل، گُل بدنس امام حسین۔ مسلمانا، اکھ مسلمان۔ ساربانن کوٚر گُل جدا امام حسین۔ سُہ ہا شامٕچ تہٕ کربلٕچ زیارت نصیب۔ کٔرِو جناب زینبس ودن والیو، ؤنِو اَکہِ لٹہِ بیٚیہِ امام حسینٕنۍ بیٚنہِ۔ حسین سیٚکہِ پٮ۪ٹھ پیومُت، ساربان کُل کران جدا، جناب زینب۔ اتھ مسافری بیٚنہِ منٛز۔ امام حسینٕنۍ بیٚنہِ کورِ۔ امام حسینٕنۍ بیٚنہِ کورِ۔ امام حسین بہٕ وَنہٕ پَتہٕ ؤتھِو یوٗتاہ خۄش گژھِ۔ امام حسین بیٚنہِ کورِ کُلۍ کٕنان۔ وطنس نہٕ۔ ظٲلمن اوس دِل پھۄلان، زن کُن اسان توشانو۔ اکہِ دۄہ امام حسین، اکہِ دۄہ، ہاے، ہاے، رسول اعظم ووت گرٕ۔ امام حسین چھُ لۄکُٹ۔ رسول اعظم ووت گرٕ۔ فرمٲیش کٔرٕن، اُمہِ سلمہ، اگر مےٚ ژھانٛڈٕنۍ یی کانٛہہ صحابی، دٔپۍزٮ۪س رسول چھُ سٮ۪ٹھاہ خستگی منٛز۔ پیغمبر صٲب پیوٚو آرامس۔ کمٕے وقت گوٚو، لۄکُٹ چھُ امام حسین آو۔ دوٚپنس، بٔج دٔدی، بٔڈۍ بب کتہِ؟ حسین جان فدا چھُ، میون جان فدا ژےٚ۔ بٔڈۍ بب چھُ آرامس۔ امام حسین درٛاے واپس۔ امام حسین آواز پرزنٲو، امام حسین آواز پرزنٲو رسول خداے۔ نٮ۪بر درٛاو۔ سلمہ، یہِ کُس اوس؟ یا رسول اللہ، تُہُنٛد حسین اوس۔ کیٛاہ وَنان اوس؟ دوٚپمَس، بٔڈۍ بب چھُے آرامس۔ رسول اعظم ووٚتھ، رسول اعظم ووٚتھُس۔ سلمہ، آسمان ما پیٚیہِ چھَنہِ چھَنہِ؟ آسمان ما پیٚیہِ چھَنہِ چھَنہِ ؤسِتھ؟ میون حسین ترٛاوا غمگیٖن میانہِ برٛانٛدٕ پٮ۪ٹھ؟ رسول خدا درٛاو پانے۔ ابن عباس، ابن عباس ونان، امہِ دۄہ وُچھُم رسول خدا ننہٕ وورُے پکان، ننہٕ وورُے پکان، ژھانٛڈان، حسین، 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 کوٚت سا گوٚکھ حسین؟ آے وٲتِتھ حضرت زہرا سٕنٛدِ خانہٕ مالہِ پوش۔ سیٖنس رچھان رسول مختار۔ یا رسول اللہ۔ اوس پٮ۪ٹھ سیٖنس رچھان رسول مختار۔ یا وُنہِ چھِ زٔمیٖن ہموارٕے۔ وُنہِ کتہِ بوٗزُو قیامت؟ فقیٖر چھُنا فقیٖر۔ لیکھنا امام حسین ناو۔ یس نازنیٖنس اوس پٮ۪ٹھ سیٖنس رچھان رسول مختار۔ عزادار چھا ییٚتہِ بِہِتھ؟ امام حسینس ونن وٲلۍ چھا ییٚتہِ بِہِتھ؟ بوز تہٕ تیٚلہِ۔ یتھ سہم آو۔ یتھ سہم آو شُمرِ لعینس، بِہِتھ پٮ۪ٹھ سیٖنس۔ سہم آو شُمرِ۔ بھائی سون، اکہِ لٹہِ ونہٕ بہٕ، مگر اکھ ودنٕچ باکھا دیٖزِ۔ یتھ سہم آو شُمرِ لعینس، بِہِتھ پٮ۪ٹھ سیٖنس۔ امام حسینس گوٚو سیٖنس پٮ۪ٹھ سوار۔ امام حسین چھُ وٕچھان، امام حسین چھُ وٕچھان۔ یا شُمرا، بہٕ چھُس زانان ژےٚ کیٛاہ ارادٕ چھُے۔ مگر شُمرا، بابا تھا تھوٚد یتھ جایہِ۔ کیٛازِ؟ کیٛازِ جناب زینبس نظر؟ یتھ سہم آو شُمرِ۔ میون جان فدا یِمن فریادن، یِم فریاد کرن امام حسینن۔ میون جان فدا یِمن اتھن، یِم اتھٕ کرن یا حسین، یِم اتھٕ کرن یا حسین۔ خدایا، ییٚمے ؤری کر زیارت کربلا نصیب، تاکہ سُہ گرٕ وٕچھو، سُہ وقت وٕچھو۔ برونٛٹھ کنہِ آسہِ ہا روضہ حسین، برونٛٹھ کنہِ آسہِ روضہ حسین۔ أسۍ آسوس اِستاد، پتہٕ دپوس، کیٛاہ سا آو شوٗر۔ خنجرٕچ دھار، امام حسین ہوٚٹ، شُمرٕنۍ کرتل۔ کیٛاہ سہم آو شُمرے لعینس، بِہِتھ پٮ۪ٹھ سیٖنس ہنجرس، لٲجنس خنجرٕچ دھار۔ گیووُن، گیووُن ژھرٛٹھ پٮ۪ٹھ زٔمیٖنس۔ ہاے، ہاے، ہاے۔ گیووُن ژھرٛٹھ پٮ۪ٹھ۔ نتھ لٔج دُنیاہس۔ اذان چھےٚ قریب۔ عزادارو، بہٕ وَنو زُو، میون جان فدا چٲنِس اکھ ونان۔ ژٕ دِزِ معٲفی امام حسین۔ اگر گرن منٛز چھےٚ لۄکچہِ کورِ، 4 ؤرِش کوٗر، 5 ؤرِش کوٗر، کورِ مالہِ پوٚز ؤنۍ زِ۔ کورِ مالہِ پوٚز ؤنۍ زِ۔ زانٛہہ اگر ژےٚ کوٚنٛڈ أژی کھۄرس، کوٗر کریا برداشت؟ کوٗر کریا برداشت؟ 5 ؤرِش کوٗر کریا چون کوٚنٛڈ برداشت؟ 5 ؤرِش کوٗر کریا چٲنۍ ترٛیش لگُن برداشت؟ بیٖبی سکیٖنہ بے دادا، وٕچھ سُہ بے داد۔ دِیہِ فریاد میانہِ بابو۔ بابو، مےٚ وَن بہٕ کَس ترٛٲوتَس۔ مےٚ وَن بہٕ کَس ترٛٲوتَس۔ اَنَے نہٕ تابوٗت زنجیرن اَنَے۔ کیٛازِ؟ رٲژ ہُنٛد وقت۔ بہٕ وَنہٕ بیٚیہِ۔ رٲژ ہُنٛد وقت۔ جناب سکینہ درٛایہِ خٲمہٕ منٛز۔ جناب زینب آیَس۔ کوٗری کوٚت چھُے گژھُن؟ وفاے، بہٕ ژھانٛڈن پانے بابہٕ۔ میدانِ کربلا وٲژ۔ بابا، بابا۔ اکہِ سرٛنٛگرِ منٛز گٔے آواز، سکینہ الیہ۔ میانہِ کوٗر، بہٕ چھسے یتھ جایہِ پیومُت۔ جناب سکینہ گٔیہِ برونٛٹھ کُن۔ کورِ مالہِ بابو، وۄنۍ ہٮ۪مو رۄخصت۔ ہاے، ہاے، ہاے۔ ییٚمہِ مجلس منٛز ہٮ۪مو رۄخصت جناب زینبس۔ ییٚمہِ مجلس منٛز ہٮ۪مو رۄخصت جناب زینبس۔ مےٚ وَن بہٕ کَس ترٛٲوتھس، اَنَے نہٕ قابوٗ زنجیرن اَنَے۔ امام حسین بن علی۔ بلے گٔے بلے تشریف تھٲیِو۔ بہٕ وَنہٕ زُو وقت گژھن۔ مےٚ وَن بابو، بہٕ کَس ترٛٲوتھس زنجیرن اَنَے۔ بابو، ژٕ اوس ہم پانس نِش ساوان۔ بابنا۔ اگر تُہۍ پتھر بِہِو، تیٚلہِ وَن۔ ژٕ اوس ہم پانس نِش ساوان بابہٕ نامدارے۔ یِوان قرارے اوسُے نہٕ مےٚ سوا یِوان۔ اگر وۄنۍ مصرٕ سمجھس منٛز آو، فکرِ توٚر، یا خدا ؤدِو قبرِ منٛز، قبرِ منٛز ؤدِو۔ بابو، بۄچھِ وِزِ، بابا، بابو، بۄچھِ وِزِ اَتھٕ دارے کاسہٕ۔ گژھِ برداشت۔ بابا، بۄچھِ وِزِ کاسہٕ اَتھٕ۔ بابا، بہٕ چھُس چٲنۍ کوٗر۔ بہٕ ما دارٕ کٲنٛسہِ اَتھٕ۔ بہٕ ما دارٕ کٲنٛسہِ اَتھٕ۔ وۄنۍ چھُ یی صلاح، روزٕ دارے۔ روزٕ دارے۔ سٔجرٕ ہٮ۪تھ مَرے۔ بابو، بۄچھِ وِزِ کاسہٕ اَتھٕ۔ روزٕ دارے، سٔجرٕ ہٮ۪تھ مَرے۔ تیٚلہِ وَن نۄمن کورِ مالٮ۪ن، یِم وَدَن اَکہِ لَٹہِ، یِم دِن اَکہِ لَٹہِ وَدنٕچ برکات۔ جناب سکینہ سُنٛد۔ بۄچھِ وِزِ کاسہٕ اَتھٕ۔ سٔجرٕ ہٮ۪تھ مَرے۔ صبحٕچ نماز پرن، بیدارٕے بہٕ ٲسٕس گژھان۔ صبحٲے اللہ اکبر، بہٕ گژھٕ ہا بیدار۔ یُس عزادارا یتھ جایہِ چھُنہٕ، تعظیٖم رٔچھِتھ اتھ واقعس استاد روٗزِتھ، کرٮ۪م ہُشارٕے، کرٮ۪م ہُشارٕے، وۄنۍ مےٚ سۭتۍ۔